السلام علیکم. بسم اللہ الرحمن الرحیم. کلاس سیکنڈ پرائمری. سبجیکٹ کوشر. ٹاپک آج سون گرند. ڈیٹ شیٚے پانٛژھ زٕ ساس اکوُہ. سکوٗل چھُ پی ایس بٹپورہ مراتگام. مےٚ چھُ ناو جاوید بٹ. اَسہِ چھِ آز, تُہۍ کٔڑِو سٲری کِتاب نٮ۪بر, اَسہِ چھِ آز گرند اکھ تا وُہ. أسۍ لیکھو یہِ گرند. تُہۍ کٔڑِو کاپی, کاپی پٮ۪ٹھ لیکھِو تُہۍ پَتہٕ یہِ, بیٚیہِ کٔرِو تُہۍ گرِ یاد. گۄڈٕ أسۍ لیکھان یِتھ پٲٹھۍ, یہِ چھِ أسۍ لیکھان أسۍ اکھ, تہٕ ہُتھ پٲٹھۍ لیکھان چھِ أسۍ وَنان چھِ, مطلب انگریٖزی پٲٹھۍ لیکھان چھِ أسۍ وَن, یا لیکھان چھِ ایک. ییٚتہِ لیکھو أسۍ بۄنہٕ کَنہِ بَناوو أسۍ دَبکھ أسۍ یَتھ, اَتھ منٛز لیکھو أسۍ کٲشِر پٲٹھۍ, یہِ گوٚو اکھ. اَمہِ پَتہٕ لیکھو أسۍ بیٛاکھ, لیکھو أسۍ یَتھ اگر کُنہِ زٕ, یَتھ بَناوو أسۍ ڈَب اکھ, اَتھ منٛز لیکھو أسۍ کٲشِر پٲٹھۍ, تیٚلہِ لیکھو یَتھ أسۍ زٕ. تُہۍ چھِو وٕچھان یُس أسۍ ہُتھ پٲٹھۍ لیکھان چھِ گِنتی, تَتھ منٛز لیکھان چھِ وَن أسۍ یِتھ پٲٹھۍ, زٕ چھِ لیکھان أسۍ یِتھ پٲٹھۍ. یَتھ زٕ ٲس تہٕ یَتھ زٕ ٲس چھِ واریاہ فرق, یہِ چھِ الگ پٲٹھۍ تہٕ یہِ چھِ الگ پٲٹھۍ. یَتھ چھِ وَنان اَسہِ کٲشِر پٲٹھۍ, کٲشرِس منٛز گِنتی گرند. اَمہِ پَتہٕ چھِ اَسہِ لیکھُن اَسہِ بیٛاکھ, ترٛیٚیِم ڈَب بَناوو أسۍ یَتَتھ, یَتھ منٛز لیکھو أسۍ ترٛےٚ. یَتھ لیکھو أسۍ بٕرٕ کَنہِ ڈَبہٕ اَکھ, اَتھ منٛز لیکھو أسۍ تیٚلہِ أسۍ ترٛےٚ یِتھ پٲٹھۍ کٲشِر پٲٹھۍ. اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ, ژور, یَتھ لیکھو أسۍ ڈَب, یَتھ منٛز لیکھو أسۍ ژور. تہٕ ییٚلہِ أسۍ ہُتھ پٲٹھۍ لیکھان چھِ ترٛےٚ, تیٚلہِ چھِ لیکھان أسۍ یِتھ پٲٹھۍ ترٛےٚ. ییٚلہِ أسۍ ہُتھ پٲٹھۍ لیکھو ژور, تیٚلہِ لیکھان چھِ أسۍ یِتھ پٲٹھۍ ژور. یَتھ تہٕ یَتھ چھِ فرق, یہِ چھِ الگ پٲٹھۍ یِوان لیکھنہٕ تہٕ ہُہ چھِ یِوان بیٚکِس طٔریٖقَس منٛز لیکھنہٕ. یہِ چھِ لیکھان اَسہِ کٲشِر پٲٹھۍ وٕنکیٚنَس. تَمہِ پَتہٕ لیکھُن اَسہِ بیٛاکھ, یہِ گوٚو پانٛژھ. اگر اَسہِ ہُتھ پٲٹھۍ آسہِ لیکھُن پانٛژھ, تیٚلہِ لیکھو أسۍ یِتھ پٲٹھۍ ہُتھ. تہٕ تُہۍ وٕچھِو یَتَتھ چھِ پانٛژھ تہٕ یَتَتھ چھِ پانٛژھ, یہِ چھِ الگ الگ. تیٚلہِ لیکھو أسۍ یَتھ بٕرکَنۍ کٲشِر پٲٹھۍ, لیکھو أسۍ یَتھ بٕرکَنۍ ڈَبَس منٛز تیٚلہِ أسۍ پانٛژھ. لیکھو یَتھ پانٛژھ. اَمہِ پَتہٕ چھِ اَسہِ یَتھ بیٛاکھ ڈَب, لیکھو أسۍ یَتَتھ, اَوَے لیکھو أسۍ شےٚ. تیٚلہِ أسۍ ہُتھ پٲٹھۍ لیکھان چھِ, تیٚلہِ لیکھو أسۍ یِتھ پٲٹھۍ یَتَتھ, أسۍ چھِ لیکھان یِتھ پٲٹھۍ شےٚ. یہِ چھُ الگ اَمہِ نِش تہٕ یہِ چھُ الگ اَمہِ نِش. تیٚلہِ لیکھو أسۍ تِم یَتھ ڈَبَس منٛز شےٚ. اَمہِ پَتہٕ لیکھو أسۍ بیٛاکھ ڈَب, اَتھ منٛز لیکھو أسۍ یِتھ پٲٹھۍ سَتھ, تہٕ أسۍ لیکھان چھِ ہُتھ پٲٹھۍ سَتھ یِتھ پٲٹھۍ, یہِ چھُ الگ اَمہِ نِش. تیٚلہِ لیکھو ییٚتٮ۪تھ أسۍ سَتھ. یہِ چھُ کٲشِر پٲٹھۍ سَتھ. اَمہِ پَتہٕ لیکھو ییٚتٮ۪تھ أسۍ ٲٹھ, ڈَبَس منٛز لیکھو أسۍ کٲشِر پٲٹھۍ ٲٹھ. پَتہٕ لیکھو ییٚتٮ۪تھ أسۍ نَو, ڈَبَس منٛز لیکھو تیٚلہِ أسۍ نَو. پَتہٕ لیکھو ییٚتہِ أسۍ دَہ, ڈَبَس منٛز لیکھو أسۍ دَہ. أسۍ چھِ لیکھان ییٚلہِ أسۍ ہُتھ پٲٹھۍ لیکھو أسۍ ٹٮ۪ن, تیٚلہِ لیکھو أسۍ یِتھ پٲٹھۍ
یورک کرو زیرو تر بوڈ بو ون یت تراو اس اخ پھر اس یہ کوشر کو 10 ام پر لکھو اس کا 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 ام پر لکھو ات اس با ba yata chu lekha ba et port kuch lekha is et port 12 ba yata yach alag farak asan is kosh port lekha is em pa lekha is et lekha ba dab trowa te lekha eta is kosh port a ترٛوا لیوٚکھ اَتھ اَسہِ اَمہِ پَتہٕ لیکھو أسۍ بیٛاکھ ژۄداہ لیکھو أسۍ بۄن کٮ۪ن ڈَبَس منٛز ژۄداہ اَمہِ پَتہٕ لیکھو أسۍ پَنٛداہ تہٕ ہُتھ پٲٹھۍ لیکھان چھِ أسۍ پَنٛداہ یِتھ پٲٹھۍ وَن فایِو تہٕ مگر یہِ چھِ أسۍ لیکھو اگر کٲشِر پٲٹھۍ تیٚلہِ لیکھو أسۍ کٲشِر پٲٹھۍ پَنٛداہ تہٕ پَتہٕ لیکھوس برونٛہہ کَنہِ ڈَبَس منٛز پَنٛداہ اَمہِ پَتہٕ چھِ اَسہِ شُراہ یہِ گوٚو شُراہ اَمہِ پَتہٕ لیکھو أسۍ سَداہ تیٚلہِ ہُتھ پٲٹھۍ لیکھان چھِ أسۍ سَداہ تیٚلہِ لیکھان چھِ یِتھ پٲٹھۍ 17 یہِ چھِ الگ اَمہِ نِش لیکھو اَسہِ سَداہ اَمہِ پَتہٕ لیکھو أسۍ اَرداہ اَرداہ اَمہِ پَتہٕ لیکھو أسۍ کُنوُہ کُنوُہ اَمہِ پَتہٕ لیکھو أسۍ وُہ وُہ أسۍ دِمو اَتہِ بیٚیہِ نظر یہِ گوٚو اکھ یہِ گوٚو زٕ یہِ گوٚو ترٛےٚ یہِ گوٚو ژور یہِ گوٚو پانٛژھ شےٚ سَتھ ٲٹھ نَو دَہ کاہ باہ تُرٛواہ ژۄداہ پَنٛداہ شُراہ سَداہ اَرداہ کُنوُہ تہٕ وُہ تُہۍ لیکھِو یہِ کَلہِ پٮ۪ٹھ تہٕ تُہۍ کٔرِو پَگاہ گَرِ کٔرِو زیٖر یاد آز لیکھو أسۍ یِژٕے ہن پَگاہ لیکھو أسۍ اَمہِ پٮ۪ٹھ برونٛہہ کُن اللہ حافِظ